میٲنِس پیغمبرِ نادیٖنَس چھِ عُمرِ شریٖف 35 ؤری. کٔژ؟ 35 ؤری. قُریش کیو لوٗکو کوٚر اِرادٕ أسۍ بَناوو خانہ کعبہ نوٚو. یَتھ اوس فون گوٚمُت, خانہ کعبَس اوس گوٚمُت, سٔہلاب تہِ اوس آمُت, تَمہِ سۭتۍ ٲس گٔمٕژ پریشٲنی, اَتہِ اوس نار لوٚگمُت, تَمہِ سۭتۍ گوٚمُت شہیٖد. أسۍ ہسا بَناوو خانہ کعبہ نوٚو. کوٚرُکھ مَشوَر کَرُن, لیکِن یِمو کوٚر اِرادٕ أسۍ لَگو اَتھ حلال پونٛسہٕ. کیٛاہ لاگو؟ مُکُر پونٛسہٕ لاگو. تَوَے گژھِ یُس زَن مسجِد ہُنٛد ذِمہٕ دار آسہِ, یہِ گژھِ مسجِد بَناوُن سادٕ لیکِن حلال پونٛسہٕ. آز کیٛاہ چھِنہٕ مسجِدَن سُہ نوٗر, آز کیٛاہ چھِنہٕ مسجِدَن سُہ برکت, آز کیٛاہ چھِنہٕ سُہ مسجِدَن خٲر. نوٗرا اوس پرانہِ مسجِد اَتھ, سُہ روٗد نہٕ بہٕ چیٖزا. پونٛسہٕ آو نہٕ اَصٕل, پونٛسہٕ گوٚو خراب. بہرحال تہٕ کوٚرُکھ تۄہہِ تہٕ نیٖرِس کوٚرُکھ حل شیری کَرُن. کیٛاہ کَرو؟ حل شیری زٲنِو, سٲری نیرو. درٛایہِ کَنہِ سارنٕے, اَتھ موقعَس پٮ۪ٹھ درٛاو کَنہِ سارنٕے میون رحمتُک پیغمبر حضرت گُزرا. کوٚرُکھ غُربت ٲس عیٖز, میون رحمتُک پیغمبر اوس کَنہِ تُلان, تھیٚکہِ مُبارک پٮ۪ٹھ پَلو اوس نہٕ تَلہٕ آسان کیٚنٛہہ, زخم ٲسۍ. پِترَن ووٚننَس عباسَن, یہِ چھِ بُخاری منٛز رِوایت, اَتھ تھٲیزِ تَلہٕ کہِ دوٚپمَس چھُمٕے نہٕ کیٚنٛہہ, صرف اوس لُنٛگی اَکھ لٲگِتھ, سُہ لُنٛگی یَتھ ٲسۍ نہٕ حظ اَرگہٕ گوٚمُت تابَن. أمۍ پِترَن لوٚمنَس اَتھ لُنٛگی, تھٲونَس پٮ۪ٹھ کِتھ کٔنۍ نیرتھار أتھۍ پٮ۪ٹھ. حضوٗر اوس سُہ نٮ۪کَر لٲگِتھ, لیکِن عیٖذ سان گٔے ننٛگ, حضوٗر گٔے بے ہوش. أچھ لَگہِ دَرَس آسمانَس کُن, مےٚ دِیِو پَنُن کُس, بہٕ سارنو, لیکِن ننٛگ گژھٕ نہٕ بہٕ. تہٕ کَنہِ کٔمۍ سار؟ ییٚلہِ اِنسان خٲدِم بَنیٛو تیٚلہِ کیٛاہ چھِ کَرٕنۍ؟ تیٚلہِ چھِنا کٲم کَرٕنۍ کِنہٕ چیرمین بَنہِ؟ ییٚلہِ یِمن بہٕ چھُس پرٛیزِڈٮ۪نٛٹ, یہِ کیٛاہ بَنہِ؟ یہِ کَرِ نہ آرڈٲرٕس؟ ییٚلہِ یہِ چیرمین, یہِ کیٛاہ کَرِ؟